اَسہِ، ہہ؟ تہٕ یہِ بوٗزوٕ تۄہہِ، أسۍ چھِ پرناوان ہُتہِ اُردو وٲلۍ سکوٗلَس منٛز، الف بے تے ٲسۍ نا تی پوٚرمُت، مگر یہِ چھُ پَرُن، یَتھ چھِ یہِ آواز، الف، الف، الف نہٕ کینٛہہ، الف، الف لام تہٕ فا، الف، با، بیٚیہِ حظ با، تا، ثا، جیم، حا، خا، دال، ذال، را، زا، سین، شین، صاد، ضاد، طا، ظا، عین، غین، فا، قاف، کاف۔ کیف نہٕ کینٛہہ، قاف، کاف۔ بوٚڑ موٚٹ قاف تہٕ لۄکُٹ کاف۔ قاف، قاف، یہِ چھُ ہیٚرِ والہِ پٮ۪ٹھ کَڑُن۔ ہُہ چھُ کاف سیوٚدُے پَرُن۔ کیف چھُس نہٕ پَرُن۔ لام، میٖم، نوٗن، واو، ہا، ہمزہ، یا، یا۔ یی چھُ۔ حروف تہجی چھِ یِمے۔ 29 حرف چھِ یِم۔ کٔژ؟ 29 حرف۔ تہٕ 29 حرفن چھِ مخصوٗص جایہِ نیرنٕچ۔ یہِ تہِ بوٗزوٕ تۄہہِ۔ یہِ پرنوو اَسہِ یہِ سبق۔ تَتھ چھِ وَنان، ییٚتھٮ۪ن کانٛہہ حرف نیران، تَتھ چھِ وَنان مخرج۔ کیٛاہ چھِ وَنان؟ مخرج گوٚو نیرنٕچ جاے، کَتِتھَن چھِ نیران۔ پَتہٕ گٔے اَمِچ آواز۔ اَکھ گوٚو یہِ مخرج، کَتِتھَن چھِ نیران۔ پَتہٕ گٔے اَمِچ آواز، سُہ گوٚو صِفت۔ تَتھ چھِ وَنان صِفت، حرفُک صِفت۔ تہٕ کَمہِ آواز؟ یِمَے تۄہہِ فِکرِ۔ یِمَے زٕ چیٖز چھِ ہیٚچھِنۍ اَتھ منٛز۔ اَکھ مخرج، بیٚیہِ حرفُک صِفت۔ صِفت، آواز کِژھ چھِ اَتھ، صِفت کیٛاہ چھُس؟ اَکھ مخرج، بیٚیہِ صِفت۔ تہٕ یہِ ہسا یہِ، یِہوٚے چھُ قرآنُک علم، ابتدٲیی علم۔ یَتھ علمِ مخرج چھِ وَنان، علمِ مخرج۔ ساروی کھۄتہٕ تھوٚد علم چھُ یِہوٚے علم، علمِ مخرج۔ ساروی کھۄتہٕ تھوٚد علم چھُ علمو منٛز یِہوٚے۔ فقہ کھۄتہٕ تہِ تھوٚد۔ اَتھ منٛز چھُ علم قرآنُک علم، حدیثن ہُنٛد علم، فقہُک علم، تفسیٖر، حدیث، فقہ۔ عٲلِم چھِ لیکھان، یِمو ساروٕے کھۄتہٕ تھوٚد علم کُس چھُ؟ علمِ مخرج، تِکیٛازِ یہِ چھُ سانہِ زندگی سۭتۍ وابستہٕ۔ سٲنۍ زندگی چھُ مدار أتھۍ پٮ۪ٹھ، أتھۍ پٮ۪ٹھ۔ اگر خبر کوٚت تہِ اِنسان واتہِ، اَسہِ چھُ اوٚتُے واتُن، أتھۍ پٮ۪ٹھ۔ یِہوٚے چھُ اَسہِ زندگی پکناونُک، زندگی ہیٚچھنٕچ، زندگی منٛز وۄتھٕ بیٚہہ، زندگی منٛز سٲرٕے طور طریٖقہٕ یِم چھِ، تِمن ہُنٛد یہِ ہسا قانوٗن، تِمن لا، زندگی منٛز یِم تہِ پہلو چھِ اَسہِ یِوان، تَمیُک لا چھُ سون قرآن۔ قرآنٕے چھُ ہاوان سُہ اَسہِ سورُے کینٛہہ زندگی۔ نَتہٕ چھُ اِنسان بالکل ادھورے۔ بیٚیہِ تٔمۍ سٕے آو وَننہٕ، "کالانعام بل ہو اضل۔" یہِ نہ سا چھُ چاروٲے تہِ کینٛہہ، بلکہِ تَمہِ کھۄتہٕ بدتر، یُس نہٕ قرآنَس سٔنیُو مُسلمان۔ زیادٕ زیٹھٕ نہٕ بہٕ کینٛہہ، تہٕ یہِ پوٚر اَسہِ حروفِ کیٛاہ؟ حروفِ تہجی گۄڈٕنِکۍ، یِمن 29 حرفن چھِ وَنان حروفِ تہجی۔ تہٕ یہِ تہِ ووٚنوٕ تۄہہِ اَسہِ، الگ الگ حرفن چھِ وَنان مُفرد۔ الگ الگ حرفن چھِ وَنان مُفرد۔ تہٕ یِکوَٹہٕ حرفن چھِ وَنان تَمیُک جمع مُفردات، مُفردات۔ ییٚلہِ زٕ حرف رَلن، یِم گٔے جمع، گٔے مُفردات۔ اکھ حرف گوٚو مُفرد، زٕ گٔے مُفردات، یا واریاہ حرف، یِم گٔے مُفردات۔ مُفرد گوٚو تنہا، مُفردات گوٚو تنہا، مگر واریاہ۔ مُفرد گوٚو اَکے تنہا، مُفردات گٔے واریاہ تنہا۔ تہٕ پتہٕ گٔے ییٚلہِ جوٗڑِتھ، ییٚلہِ جوڑو یِم لفظ زٕ، وۄنۍ زن بسم اللہ، با، سیٖن، رَلے نا، میٖم، لام، لام، ہا، رَلے نہٕ یِم واریاہ حرف۔ اَتھ چھِ وَنان مرکبات۔ مرکبات۔ دۄن حرفن ہٕنٛدِس جوڑس چھِ وَنان مرکب۔ واریاہن حرفن چھِ وَنان مرکبات۔ مرکب چھِ وَنان دۄن حرفن، واریاہن حرفن چھِ وَنان مرکبات۔ توٚریا فِکرِ؟ آ، اَسہِ کُس چھُ تختی نمبر 3 وۄنۍ؟ تہٕ یِمن ہٕنٛدۍ مخرج ووٚن اَسہِ، الفس کیٛاہ چھُ مخرج، باہس کیٛاہ چھُ مخرج، کتٮ۪ن چھُ نیران، پتہٕ دۄہراوو کُنہِ ساتہٕ بیٚیہِ۔ مگر وۄنۍ اگر نہٕ انسانس یہِ زبٲنۍ تۄہہِ یاد چھُ کینٛہہ، فی الحال چھُنہٕ یاد کینٛہہ، یا کٲنٛسہِ روزِ تہِ نہٕ تام یاد، کمہِ حرفُک کُس مخرج چھُ، ہاں؟ ثنایا علیا، ثنایا سفلیٰ، بٔنمٮ۪ن دنٛدن نِش کُس چھُ نیران، زیتہِ تِنہِ سۭتۍ کُس چھُ نیران، کُس حرف چھُ نیران، ترٛےٚ حرف چھِ بۄن نیران، ترٛےٚ حرف چھِ ہیٚرِ نیران، اوترٕ یہِ پوٚر اَسہِ، ہاں؟ تہٕ ہیٚرِ والہِ پٮ۪ٹھ کٕم حرف چھِ نیران، حلقی حرف کٕم چھِ، ہاں؟ شےٚ حرف چھِ تِم، حلقی حرف کٕم چھِ، یہِ تہِ پوٚر اَسہِ۔ تہٕ تیٖتِس کالس چھُ تاوُن مُخاطبہٕ سُنٛد، یُس مُخاطب آسہِ تۄہہِ، مثال، بہٕ چھُس تۄہہِ ییٚتھٮ۪ن لیسن دِنہٕ وول، ہاں؟ بہٕ ٲسۍ تۄہہِ اُستاد۔ أمۍ سٕے چھُ ییٖتِس کالس سمجھِ انسان نقل کرُن، تیٖتِس کالس چھُ نقل کرُن أہنٛزِ آوازِ تہِ، آوازِ أہنٛزِ نقل کرُن، حتی المقدور وٕچھُن یہِ کتٮ۪ن چھُ کڑان یہِ حرف، اتھ چھُ خیال تھاوُن۔ تِکیازِ پٔتِم ما وٕچھوٕ تۄہہِ یہِ، یِمو وٕچھُے نہٕ واریاہو۔ مخرج حرف کتٮ۪ن چھِ، نٔے نٔے چھِنہ یِوان، پرٛٲنۍ چھِ أڑۍ بیٚہوان، یہِ چھِ بدقسمی وۄنۍ کیٛاہ کرو۔ تہٕ کیٛاہ؟ وۄنۍ چھُ تھاوُن آوازِ تۄہہِ، ییٖتِس کالس بیٚیہِ دۄہراوو کُنہِ ساتہٕ یہِ سبق۔ یہِ چھُ مُسلسل، یہِ چھُنہٕ اَکے ساتہٕ، یا یہِ چھُ وَندِ رٮ۪تہٕ کول پرٛاسٮ۪س۔ یۄس یہِ ہیٚچھنٕچ پرٛاسٮ۪س، یہِ چھِ لگاتار، لگاتار۔ بیٚیہِ تہٕ دیٖنی علمہٕ کِس بارس منٛز، بیٚیہِ قرآن۔ قرآنس چھُ پتہٕ روزُن۔ حضرت رسول رحمتو فرمو صلی اللہ علیہ وسلمو، قرآن ہسا گژھِوٕ تۄہہِ، اے مومنو، مسلمانو، علم پرن والیو، عٲلمو، حافظ قرآنو، حفظ کرن والیو، قرآن مٔشرایوٕ تۄہہِ خۄدا صٲب۔ یہِ چھُ رۄبہٕ سٕنٛز خٲہِش۔ قرآن مٔشرایوٕ، کیٛاہ کَرِوٕ؟ مٔشرایوٕ خۄدا صٲب۔ یہِ چھُ خۄداے سٕے تام۔ ییٚتھٮ۪ن سَمُن، یہِ چھُ خۄداے سٕنٛدِس اَتھَس منٛز۔ یور یُن، یہِ چھُ خۄداے سٕنٛدِس اَتھَس منٛز۔ میٛٲنۍ کوٗشِش کَرِ نہٕ کِہیٖنۍ، نہ کَرِ چٲنۍ کوٗشِش۔ ژےٚ توٚریا فِکرِ؟ یِتھَے کٔنۍ چھُ علمِ دیٖن ہیٚچھُن، پَرُن۔ یہِ چھُ اللہ تعالیٰ ہَس اَتھِ۔ توٚریا فِکرِ؟ یہِ چھُ خۄدایَس اَتھِ۔ ییٚمِس سُہ مہربان گژھِ پروردگار، تٔمِس دی دیٖنُک علم، تٔمِس دی دیٖنُک توفیٖق، سمجھ۔ یہِ چھُ حدیث پاک۔ ییٚمِس توفیٖق دی پروردگار، تٔمۍ سٕے دی یہِ توفیٖق، علمُک، علمِ دیٖنُک توفیٖق۔ یہِ چھُ اللہ تعالیٰ ہَس اَتھِ۔ کیٛاہ چھُ؟ خۄدایَس اَتھِ، اِنسان سٕنٛز کوٗشِش چھِ۔ اَکھ کانٛہہ چھُ دَپان، وعدٕ کران ییٚتھٮ۪ن بہٕ یِمہٕ دۄہے، سُہ چھُنہٕ ہٮ۪کان یِتھٕے۔ کانٛہہ چھُ دَپان بہٕ یِمہٕ سُلی، سُہ چھُنہٕ ہٮ۪کان یِتھٕے۔ مےٚ گوٚو پانَس تہِ ژیر، گوٚو نا؟ یی چھُ، یہِ چھُ سورُے دردَس حضرت اللہ۔ ہاں؟ کَس کَتہِ تھَن قٕسمَت تھوٚوُن، کیٛاہ تھوٚوُن قٕسمَت؟ کوٚرتھا فون یِمَن؟ کیٛاہ وَنان؟ ہاں؟ ہاں۔ وۄنۍ چھِ یِمَے حرف، یِمَے الف، با، تا، ثا۔ وٕچھ، وارٕ تھٲیزیو خیال، یِمَے حرف۔ مگر کینٛہہ تا چھُ اَتھ اضافہٕ وۄنۍ۔ پٮ۪ٹھٕ کَنہِ چھِ اَتھ رٕکھِ ہنا لٔگِتھ۔ پٮ۪ٹھٕ کَنہِ چھِ أتھۍ حرفَس، اَتھ چھِ وَنان زبر۔ کیٛاہ چھِس وَنان؟ زبر۔ زبر۔ اَمہِ کُے سبق چھُ زبرِ ہُنٛد سبق۔ حرکت لٔج، سمجھ آوا؟ حروفِ تہجی ٲسۍ پران أسۍ، تِم ٲسۍ سادٕ حرف، نہ چھِ تِمن زبر، نہ چھِ زیر، نہ چھُکھ پیش، کٕہٕنۍ حرکت۔ اتھ چھِ ونان حرکت، تِمن چھنہٕ کٕہٕنۍ حرکت، تِم چھِ حرکت، تِم چھِ ساکن۔ کیٛاہ چھِ؟ یِم اَسہِ پٔرۍ، یِم حروفِ تہجی، یِم چھِ ساکن۔ لوٗر ٹھُکو زٔمیٖنس منٛز، ہاں؟ لوٗر، خۄشٕک لوٗر ٹھُکو زٔمیٖنَس منٛز، بنٛد کٔرِتھ، چِل، چِل بوٗزِو تُہۍ، ٹھُک زٔمیٖنَس منٛز، سُہ ہِلہِ؟ چِل ہِلہِ نہٕ کینٛہہ، چِل ہِلہِ نہٕ زٔمیٖنَس منٛز ٹھُکِتھ، سُے گوٚو ساکن۔ أکسٕے جایہِ چھُ یہِ ساکن، سکوٗن چھُ اَتھ۔ بیٚیہِ چھُنہٕ آسان مُکمل کانٛہہ، کانٛہہ اِنسان چھُنہٕ مُکمل۔ بہٕ دَپہٕ بہٕ چھُس مُکمل، مےٚ ما چھُ علم؟ نہ۔ مرنہٕ کِس دمس تام چھُ مےٚ ہیٚچھُن۔ بیٚیہِ تہِ یہِ علم، علمِ مخارج ہیٚچھُن، یہِ چھُ واریاہ کُڑُر، واریاہ کرٛوٗٹھ۔ ژےٚ آیا سمجھ؟ یَتھ پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ تُہۍ دٔپِو، ظٲہرا ما ونٛدس چھِ وۄنۍ فرصت تہٕ أسۍ یِمو ونٛدس؟ نہ، یہِ چھُ 52 رٮ۪تن ہُنٛد مسلسل پرٛاسٮ۪س۔ مےٚ کیٛاہ ووٚن ٲدۍ؟ حدیث پاک رسول کریم صلی اللہ علیہ وسلمو، یہِ قرآن گژھِوٕ تۄہہِ مومنو، مسلمانو، قرآن پرن والیو، عٲلمو، تِتھ کٔنۍ مشرو۔ صحابین ووٚن، تُہۍ وٕچھِو کوتاہ تھزر اوس صحابین۔ یہِ قرآن گژھِوٕ تۄہہِ تِتھ کٔنۍ مشرف، تِتھ کٔنۍ مشرف، یِتھ کٔنۍ اوٗنٹ چھُ گردِ منٛز رز کڑان۔ اوٗنٹس چھُ عادت، سُہ چھُ لمان رزِ، گردِ مۄکلاوان پان۔ تتہِ چی مثال دِژٕن، اوٗنٹ چھُ عربس منٛز، تٔمِس چھُ یہِ بُرٕ عادت اکھ، سُہ چھُ رز ہٮ۪وان کڑٕنۍ۔ یِتھ کٔنۍ اوٗنٹ چھُ رز کران گردِ منٛز نٮ۪بر، یِتھے کٔنۍ گژھِ یہِ قرآن مشرف۔ کیازِ؟ رۄبہٕ سٕنٛز خٲہِش چھِ، یہِ میون بندٕ گوٚژھ أتھۍ قرآنس سۭتۍ جُڑِتھ روزُن۔ تِکیازِ یہِ چھِ عمل، یہِ چھِ عمل، یہِ چھَنہٕ کِتاب کینٛہہ، یہِ چھُنہٕ ساینس کینٛہہ، یہِ چھَنہٕ کُنہِ ڈگری خٲطرٕ کِتاب کینٛہہ، یہِ چھَنہٕ اردو کِتاب کینٛہہ، یہِ چھَنہٕ کیمسٹری کینٛہہ، یہِ چھَنہٕ فزکس، یہِ چھَنہٕ زالجی، یہِ چھَنہٕ باٹنی، یہِ چھَنہٕ کٕہٕنۍ علم چھُنہٕ، یہِ چھُنہٕ میتھ کینٛہہ۔ تہٕ أسۍ پرو، تتھ پٮ۪ٹھ کرو محنت، دپو، ہے، وۄنۍ گژھو پاس ہوٚتہِ، اسہِ میلہِ ڈگری۔ گریجویشن کرو، پوسٹ گریجویشن کرو، MSc کرو، PhD کرو، ڈگری میلن اتھ پٮ۪ٹھ۔ ڈگری ہٮ۪تھ۔ اتھ ڈگری چھُ مفاد پٔتۍ کِنۍ کیٛاہ؟ دُنیاہُک حساب۔ اتھ ڈگری چھُ دُنیا حساب۔ یۄس یہِ ڈگری چھِ، یہِ چھُ پروانہٕ۔ یۄس یہِ ڈگری چھِ، یہِ چھُ پروانہٕ۔ اتھ منٛز میلہِ تن پرٛانہِ زمانہٕ آسہٕ نہٕ ڈگری میلان کینٛہہ۔ عٲلمن، یِم بٔڑۍ بٔڑۍ فاضل عٲلم ٲسۍ، تھدِ پایِکۍ عٲلم یِم گُزریمٕتۍ چھِ، یہِ ہسا یہِ، تھزن بجن کتابن ہٕنٛدۍ محدث چھِ، یہِ ہسا یہِ مصنف کتابن ہٕنٛدۍ، بڑٮ۪ن بڑٮ۪ن کتابن ہٕنٛدۍ، تِمن ٲس نہٕ ڈگری میلان۔ تمہِ دۄہ ما اوس سُہ نظم؟ تمہِ دۄہ ٲس ڈگری، قرآن ووت دِلس منٛز، سۄے ٲس ڈگری۔ أمۍ ہیژاو یہِ عملہِ منٛز انُن، سۄے ٲس ڈگری۔ سۄے ٲس ڈگری، ٲس سۄے۔ لہذا چھِ یہِ سۄ کٲم، یہِ ووٚن اتھ، یہِ چھُ مشرف خۄداے سُنٛد دُعا، خۄدا صٲبُن دُعا، یہِ گژھِوٕ مشرف تۄہہِ۔ کیازِ؟ تُہۍ بِہِو سا اتھ پتہٕ۔ یہِ ہاو چھو عمل، یہِ چھو عمل۔ یہِ کٔرِو تُہۍ، یتھ بِہِو تُہۍ پتہٕ، بہٕ لیکھو تۄہہِ نامہ اعمالس منٛز یِم ثواب، أکِس حرفس 10 ثواب۔ قونوٗن، اگر پتہٕ 700 تہِ لیکھِ خۄدا صٲب، تٔمِس چھِ مرضی پنٕنۍ۔ قرآنس منٛز چھُنہ 700 تہِ، تمہِ کھۄتہٕ علاوٕ تہِ، ومن یضاعفہ، تمہِ کھۄتہٕ اضافت تہِ ہیٚکہِ کٔرِتھ پروردگار۔ تۄہہِ فِکرِ، تٔمِس چھِ مرضی، سُہ چھُ مٲلِک۔ اچھا، 10 چھُنہٕ قونوٗن تھوٚمُت أکِس الفس، سمجھ آوا؟ لہذا چھُ مسلسل محنتُک۔ کانٛہہ دَپہِ، بہٕ پَرٕ وَندَس، بہٕ پَرٕ سونٛتَس، بہٕ پَرٕ ہَردَس، پَتہٕ کَرَس چھُٹی۔ ہاں؟ چھُنہ اَسہِ شیٖن آیا تہٕ دیٖن آیا؟ یہِ چھُ اَکھ بُزرگ اوس وَنان، یہِ شیٖن آیا دیٖن آیا۔ تۄہہِ فِکرِ چھا برابر؟ آز چھُ گژھان ہُرٮ۪ر۔ تہِ چھُنہٕ یَتھ کَرُن کینٛہہ۔ مُسلمانَس چھَنہٕ سۄ کَتھ، مُسلمان آو دُنیاہَس منٛز اَمی خٲطرٕ، خۄدا رٲضۍ کَرنہٕ خٲطرٕ۔ کانٛہہ کٲم نہٕ۔ ژٕ دَپَکھ، یہِ کیٛاہ چھُکھ وَنان؟ تیٚلہِ کیٛاہ کھٮ۪مو چٮ۪مو؟ چھَیی نہٕ کانٛہہ کٲمٕے۔ ہُہ چھُ ضروٗرت مُطٲبِق، ژٕ کَرَکھ نوکری، ژٕ کَرَکھ باپار، ژٕ کَرَکھ بدل کینٛہہ کاربار۔ یہِ چھُ دُنیاہُک لہنگر چھُ تیُتُے، یوٗت ژےٚ ضروٗرت چھُ۔ یوٗت چھُ حضرت رسول کریٖمن مونٛگ تیُتُے، پانَس کیُتھ تہِ، پنٛنِس عیالَس کیُتھ تہِ تیُتُے۔ ہا؟ اَسہِ چھَنہٕ حظ یورٕ کھسان؟ ما چھِ کھسان؟ لہذا چھُ یِہوٚے سبق یہِ۔ اتھ پٮ۪ٹھ گٔے پٮ۪ٹھ کنہِ یہِ حرکت پٲدٕ، پیٚٹھۍ کِنۍ لٔجِس حرکت، اتھ چھِ ونان زبر۔ رٕکیانہ چھُ یِہوٚے الف بے، وۄنۍ لٔج اتھ حرکت۔ اوٚتام اوس ساکن، أکسٕے جایہِ ٹھُہرِتھ، وۄنۍ لٔج اتھ حرکت۔ حرکت میٖنِنگ گٔے یِتھ کٔنۍ، الراے۔ کیٛاہ لٔجِس؟ الراے گٔے اتھ۔ کُن تام گوٚو اتھ موٗمٮ۪نٛٹ۔ سمجھ چھا یِوان؟ اوٚتام اوس ساکن حرف، الف، با، تا، ساکن حرف۔ ہاں؟ وۄنۍ لٔج اتھ ییٚمہِ سۭتۍ حرکت۔ یہِ ہیوٚتُن وۄنۍ ہِلُن اورٕ یورٕ۔ وۄنۍ ہِلہِ یہِ۔ وۄنۍ چھُ وٕچھُن یہِ کوکُن ہِلہِ۔ ہاں؟ پٮ۪ٹھ کنۍ وٕچھو أسۍ گۄڈٕ مشق۔ زیر، زبر، زیر، پیش کو حرکات کہتے ہیں۔ تُہۍ تہِ پٔرِو۔ زبر، زیر، پیش کو۔ ہاں۔ زبر، زیر، پیش کو جلدی پڑھے۔